مایہِ چانہِ رٹہٕ جنگل تہٕ کوہ، کتھ جایہِ لوسم دۄہ۔ پۄترٕ دود پھِران۔ وۄنۍ نباہ مٔشرٲوزٮ۪م، کُنہِ کُنہِ بُتھا ہٲوزٮ۪م، ٲسزٮ۪م خٲبۍ یِوان۔ چھِ ماجہِ گبرن پٮ۪ٹھ قبرن ودنہِ گژھان۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ یِتھ کٔنۍ گنڈبلس منٛز آو حٲدثہٕ پیش، 2 ؤرین ٲس سۄ موج دٔریاو بٔٹھِس پٮ۪ٹھ ناد ناد آسان لایان، تِتھے کٔنۍ چھِ أمِس موسم گۄلاب سٕنٛز موج تہِ دٔریاو بٔٹھِس پٮ۪ٹھ ناد ناد لایان۔ تہٕ آز چھُ شبِ جمعہ، أمِس موسم گۄلاب سٕنٛدِ خٲطرٕ کٔرۍزیو دُعا، أمۍ سٕنٛز ڈیڈ باڈی گٔژھ جلدی اَتھِ یِنۍ تہٕ أمۍ سٕنٛدۍ رسوٗمات، ٲخری رسوٗمات یِہن پوٗرٕ کرنہٕ۔ پرٛٮ۪تھ اکھ چھُ وٕنکیٚس جگرس دگ لگاوان۔ ربا ٲسۍتن وٕنکیٚنس ساتہِ حسن، کر تٔمِس بچس پنٕنۍ حفاظت۔ یا اللہ، کھالتن ییٚمہِ کۄلہِ منٛز وَتھ، کھالتن ییٚمہِ دٔریاو منٛز وَتھ، کھالتن ییٚمہِ دٔریاو منٛز وَتھ۔ آمیٖن کرن والٮ۪ن ہُنٛد آمیٖن۔ یا اللہ، یِم تہِ دُعا کرنہٕ آے تِمن کر اجابت، یِم تہِ دُعا منٛگنہٕ آے تِمن کر اجابت۔ خدایا، ٲسِن وٕنکیٚنٕے ساتہِ حسن، ٲسِن وٕنکیٚنٕے ساتہِ حسن۔ یا اللہ، کھالتن وۄنۍ ییٚمہِ آبہٕ منٛز، کھالتن وۄنۍ ییٚمہِ آبہٕ منٛز۔ خدایا، أمِس چھِ گرِکۍ تہِ پریشان، أمِس چھِ تمام کٔشیٖرِ ہٕنٛدۍ لُکھ پریشان، خصوٗصاً شُپینٕکۍ بیٚیہِ تمام پُلوامِکۍ تہِ۔ ربا، ٲسۍتن وٕنکیٚنٕے ساتہِ حسن، کھالتن ییٚمہِ کۄلہِ منٛز واپس۔ یا اللہ، کیٛاہ کٔمی گژھِ چانٮ۪ن خزانن، کیٛاہ کٔمی گژھِ چٲنِس قۄدرتس۔ یا اللہ، کرتن ییٚمہِ کۄلہِ منٛز وۄنۍ واپس۔ خداوندِ کریٖمہ، کھالتن وۄنۍ ییٚمہِ کۄلہِ منٛز۔ ربا، تمام یِم تہِ آمیٖن کرن، یِمن تہِ کر یٲری۔ یِہنٛدِس وننس تہِ تھاو اجابت، آمیٖن کرنس تہِ اجابت۔ خداوندِ کریٖمہ، ٲسِن وٕنکیٚنٕے ساتہِ حسن، کھالتن یہِ بچہٕ وۄنۍ واپس۔ یِمے سورہ شریفہ أنی وسیلہٕ۔ آ ربا، یِہوٚے قرآنِ مجیٖد اوٚنُے وسیلہٕ۔ یا اللہ، پنُن محبوب نبی اوٚنمے وسیلہٕ۔ کرتن یہِ بچہٕ وۄنۍ اَسہِ واپس۔ یا اللہ، سوزتن پنُن گرٕ۔ یا سوزتن پننِس مٲلِس ماجہِ۔ ربا، ٲسِن وٕنکیٚنٕے ساتہِ حسن۔ یہِ کینٛژھا اِہنٛدِ خٲطرٕ پرنہٕ کرنہٕ آو، یا اللہ، تہِ کر پننہِ دربارُک۔ پاسہِ حضرت رسول مقبول۔ یا اللہ، وٕنکیٚنٕے ٲسِن ساتہِ حسن۔ خدایا، سارنٕے دُعن کر تہٕ اجابت۔ أسۍ چھِ گۄناہ گار، ناپکار، خطا کار، اتھ منٛز چھُنہٕ شک۔ مگر ربا، چٲنۍ قۄدرت چھِ وسیع۔ یا اللہ، چٲنۍ رحمت چھِ وسیع، چٲنۍ مغفرت چھِ وسیع۔ آز ہاو تہٕ یا اللہ پننہِ قۄدرتُک بل۔ ہے ایمان ہاو تہٕ آز اَسہِ چمتکار۔ یا اللہ، کرتن یہِ بچہٕ اَسہِ واپس۔ ربا، دِتن اَسہِ بچہٕ وۄنۍ واپس۔ ربا، سوزتن پننٮ۪ن خانن، سوزتن پننِس مٲلِس ماجہِ۔ یِمن آمیٖن کرن والٮ۪ن ہُنٛد آمیٖن قبوٗل۔ اَسہِ نابکارن ہُنٛد منٛگُن قبوٗل۔ وسیٖلہٕ اوٚنمے رسوٗلِ مقبوٗل۔ یا اللہ، ییٚلہِ نِکھ تیٚلہِ نِزِ با ایٖمان، پتو لاکن سہل تہٕ آسان۔ تَمہِ وقتہٕ یٲری بر زبان جٲری، یِہوٚے کلمے معظم لا۔ پوٗنٛژِم دۄہ چھُ آز ییٚمِس حنظلہ صٲبس یتھ آبس اندر، البتہ آز تہِ گٔے نہٕ یہِ باڈی أمۍ سٕنٛز ہسا رِکَور کِہیٖنۍ۔ البتہ اَسہِ پَزِ یِتھٮ۪ن نوجوانن ایپرِشیٹ کرُن، سراہنا پَزِ کرُن، یِہنٛدِس جذبس پَزِ سلام کرٕنۍ۔ یِمو نوجوانو ترٛوو پنُن گرٕ بار، یِمن نوجوانو ترٛوو پنُن دُکان، یِمو نوجوانو ترٛوو پنُن کٲم کار، تہٕ البتہ أمِس حنظلہ صٲبُن یہِ باڈی ژھانٛڈنہٕ خٲطرٕ آے یتھ ندی نالس منٛز۔ تَلہ دِیِو نظر کِتھ پٲٹھۍ چھِ یتھ آبہٕ قہرس منٛز یِم نوجوان وٕنکیٚنس أمِس لۄکٹِس معصوٗم بچہٕ سٕنٛز یہِ ڈیڈ باڈی ییٚتٮ۪ن ژھانٛڈنس منٛز وٕنکیٚنس لٔگمٕتۍ۔ البتہ تُہۍ وٕچھِو آبُک فلو کوٗتاہ چھُ، تُہۍ وٕچھِو آبُک فلو کوٗتاہ چھُ، کِتھ پٲٹھۍ چھِ بِچارٮ۪ن یِمن دب لگان ییٚتٮ۪ن، پننہِ جانٕکۍ پرواہ چھِنہٕ کران کِہیٖنۍ، پننہِ زندگی ہٕنٛدۍ پرواہ چھِنہٕ کران کِہیٖنۍ۔ اتھ سۭتۍ سۭتۍ سانہِ پُلوامٕچ میٖڈیا فریٹرنِٹی چھِ ییٚتٮ۪ن سٲرٕے موٗجوٗد۔ یِمو بِچاریو چھِ پَلو نٮ۪بر کٔڑمٕتۍ، دوٚپُکھ، "وقار صٲب، أسۍ نہ حظ ترٛاوو نہٕ کٕہٕنۍ تہِ کسر یہِ بچہٕ سٕنٛز باڈی ژھانٛڈنس منٛز۔" البتہ تُہۍ ہیٚکِو وٕچھِتھ، لایِو تصاویٖر چھِ أسۍ وٕنکیٚنس تۄہہِ تام واتناونٕچ کوٗشِش کران۔ یِمن نوجوانن پزِ سراہنا کرُن، یِمو ترٛوو بِچاریو پنُن گرٕ بار، یِمو ترٛوو پنُن کاروبار، یِم آے أمِس لۄکٹِس معصوٗم بچہٕ سٕنٛز زندگی ژھانٛڈنہِ یور، أہنٛز ڈیڈ باڈی ژھانٛڈنہِ یور۔ البتہ آبُک بہاو چھُو تُہۍ ییٚتٮ۪ن وٕچھان حظ لایِو تصویٖرس منٛز کہِ آبس کوٗتاہ فلو چھُ وٕنکیٚنس، یعنی کہِ آبٕچ سپیٖڈ چھُو تُہۍ وٕچھان صاف تصویٖرن منٛز کہِ کِتھ پٲٹھۍ چھِ یِم نوجوان ییٚتٮ۪نس وٕنکیٚنس پننہِ جانٕچ پرواہ چھِنہٕ کران کِہیٖنۍ۔ البتہ أمِس لۄکٹِس معصوٗم بچہٕ سٕنٛز زندگی چھِ ژھانٛڈان۔ یہِ ویٖڈیو وۄنۍ کٔرۍزیو شیئر، یہِ واتنٲیزیو ہر أکِس تام۔ پگاہ چھُ عظیٖم دۄہ، جمعہ محمد چھُ پگاہ، ییٚمِس بچہٕ سٕنٛدِس حقس منٛز کٔرۍزیو ضروٗر دُعا۔ یہِ بچہٕ گوٚژھ جلدی جلدی ییٚمہِ کۄلہِ منٛز، ییٚمہِ آرٕ منٛز نٮ۪بر نیرُن، کیازکہِ یہِ واتہِ ہا پننہِ فیملی نِش۔ تِم چھِ پیاران أہنٛدِ لاسٹ رایڈٕ خٲطرٕ۔ تَلہ دِیِو نظر کِتھ پٲٹھۍ چھِ یِمن نوجوانن ہُنٛد یہِ جذبہٕ۔ دِیِو نظر سانہِ پُلوامِچ میٖڈیا فریٹرنِٹی، سلام پزِ یِہُنٛدِس جذبس اَسہِ کرٕنۍ، یِم زن یوٚتنس وٕنکیٚنس رُدٕ قہرس منٛز اتھ سۭتۍ سۭتۍ پنُن کاروبار ترٛوومُت، اتھ سۭتۍ سۭتۍ پنُن گرٕ ترٛوومُت، فاقے تہٕ فُقرے چھِ یِم نوجوان ییٚتٮ۪نس یتھ آرس منٛز، یتھ رُدٕ قہرس منٛز وٕنکیٚنس أمِس معصوٗم بچہٕ سٕنٛز یہِ ڈیڈ باڈی ژھانڈان۔ تَلہ یہِ ویٖڈیو کٔرۍزیو شیئر، أمِس بچہٕ سٕنٛدِس حقس منٛز کٔرۍزیو ضروٗر دُعا۔ یہِ ویٖڈیو واتنٲیزیو أکِس بیٚیِس تام۔ پگاہ چھُ جمعہ محمد، عظیٖم دۄہ چھُ پگاہ۔ یتھ جمعہ محمدس منٛز کٔرۍزیو ضروٗر، ضروٗر أمِس بچہٕ سٕنٛدِس حقس منٛز دُعا۔ یہِ ویٖڈیو واتنٲیزیو ہر أکِس تام۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ میں اس وقت ترمبیارہ سٹریم میں موجود ہوں، جہاں پہ 26 تاریخ کی شام کو حنظلہ نامی ایک 3 سال کا بچہ جو ہے سٹریم میں گیا ہے۔ اس کے بعد ایک میسیو ریسکیو آپریشن آن ہے اور 4 دنوں کے بعد آج مقامی لوگوں نے، شوپیاں اور پلوامہ کے لوگوں نے صبح سے اپنا ریسکیو آپریشن شروع کیا۔ کچھ لوگ ہمارے ساتھ ہیں، کافی مشکل ہے اس ریسکیو آپریشن کو انجام دینا۔ تُہۍ ؤنِو حظ پَنُن اسمِ شریٖف تہٕ کَتہِ چھِو روزان تہٕ کَر لوٚگوُ تۄہہِ؟ مےٚ حظ چھُ نثار احمد نجار، ٹِکِن پُلوامہ روزان أسۍ۔